آز کتھ بُنیادس پٮ۪ٹھ چھُ انسان پرکھنہٕ یِوان؟ أمِس کۭتیاہ فالوور چھِ فیس بُکس پٮ۪ٹھ؟ أمِس کۭتیاہ لُکھ چھِ فالو کران؟ پتہٕ تٔمِس علم چھا یا نہ چھا؟ سُہ کینٛہہ زانان چھا یا نہ زانان چھا؟ لُکھ چھِ وٕچھان أمِس چھِ ییٖتیاہ فالوور، ونان تہِ چھِ واریاہ۔ تیٚلہِ کیٛازِ چھُ سون یوٗتاہ بوزان؟ تیٚلہِ کیٛازِ بوٗز میٲنۍ یہِ کلپ دَہو لَچھو؟ یہِ چھُ حقیٖقت، اللہ گواہ۔ یہِ بوٗز مےٚ کشمیٖر کِس أکِس خطیٖب سٕنٛز پانہٕ ریکارڈنگ پننیو کنو مےٚ نِش چھِ موجوٗد۔ سُہ چھُ أکِس عالمس ونان، سُہ چھُ مُستند عالم۔ دَپان چھُس، تیٚلہِ کیٛازِ بوٗز میٲنۍ کلپ دَہو لَچھو لُکو؟ ہُہ چھُس دَپان، اہنُن لُکن ہُنٛد بوزنہٕ سۭتۍ گوٚوا ژٕ بنیوکھ عالم؟ لُکو بوٗز چٲنۍ کلپ، لُکھ چھِ مسخرن ہٕنٛز کلپہٕ تہِ بوزان۔ ییٚتہِ چھُ کالچن ترٛاوان أسۍ عالمہٕ سُنٛد خطاب، پروفیسر ظہور احمد شاہ المدنی صٲبُن، دکتور عبداللطیف الکندی صٲبُن، مفتی محمد یعقوب بابا صٲبُن، بڑٮ۪ن بڑٮ۪ن علماہن تہٕ اساتذہن ہٕنٛز کلپہٕ چھِ شامن آسان۔ أسۍ چھِ وٕچھان، یِم چھِ آسان وٕچھمٕژ 200 نفرو، 500 نفرو، 600 نفرو۔ أتھۍ باوجوٗد، أتھۍ برعکس چھِ یپٲرۍ مسخرن ہٕنٛز کلپہٕ آسان، گٮ۪ون والٮ۪ن ہٕنٛز، یِم سڑکن اورٕ یورٕ کران، ریٖلہٕ بناون والٮ۪ن ہٕنٛز۔ تِم کلپہٕ چھِ شامن آسان لچھِ بدیو لوٗکو۔ امیُک مطلب گوٚو، ہُم چھِ حقس پٮ۪ٹھ، یِم سٲری علماء چھِ، نعوذ باللہ، یِم چھِ غلط وتہِ پٮ۪ٹھ تہِ۔ ہُہ چھُ دپان عالمس، مُستند عالمس، دپان چھُس، میٲنۍ کلپ کیازِ وٕچھ دَہو لچھو، چون کیازِ نہٕ وٕچھان کانٛہہ؟ سُہ چھُ دپان، اَنان، امیُک مطلب کیٛاہ گوٚو؟ تیٚلہِ چھُکھا ژٕ حقس پٮ۪ٹھ؟ کانٛہہ پیغمبر اوس کُنُے زوٚن تہِ۔ قیامت کہِ دۄہ وۄتھن واریاہ پیغمبر تنہا، تِمن آسہِ نہٕ أکۍ نفرن تہِ ایمان اوٚنمُت۔ تَمیُک مطلب گوٚو، ژٕ چھُکھ صحیح۔ سٲنۍ جوان چھِ وٕچھان صحابن پٮ۪ٹھ اعتراض کران، کٕم؟ جُبہٕ لٲگِتھ، دستار لٲگِتھ، اور یِم چھِ پننٮ۪ن پانن پرٹینڈ کران کہِ أسۍ چھِ کٕم تام بٔڑۍ عالم۔ جوان دپان، فلٲنۍ چھُنا صحابیس پٮ۪ٹھ تنقید کران، ہے، تیٚلہِ چھا علی مرزا غلط؟ سُہ یوٗت بوٚڑ عالم، حالانکہ تٔمۍ سٕنٛدِ علمُک کمال چھِ پتہ، یِم علماء چھِ، اور علماہن ذٔریعہٕ چھِ اَسہِ طالب علمن تہِ وۄنۍ پتہ تٔمِس کیٛاہ علمی کمال چھُ حٲصِل۔ قرآنٕچ آیت چھُنہٕ سُہ زٕہٕنۍ پران، عربی متن چھُنہٕ سُہ پٔرِتھ ہٮ۪کان، حدیثُک متن چھُنہٕ سُہ پٔرِتھ ہٮ۪کان، بخاری تہٕ مسلمٕکۍ حوالہٕ، اردو حوالہ جات دِتھ چھُ سُہ اردو عبارت پیش کران۔ سۄ چھَنہٕ کانٛہہ بٔڑ کٲم کینٛہہ، سُہ ہیٚکہِ تھٲڈُک فورتھُک بچہِ تہِ کٔرِتھ۔ مگر ییٚتہِ چھُ دَپان، ہے، علی مرزا چھُ برابر ریفرنس دِوان، انٹرنیشنل نمبرنگ چھُ برابر دِوان۔ پتہٕ کیٛاہ چھُ سُہ زہر، کیٛاہ چھُ سلو پویزننگ، کیٛاہ چھُ سُہ کران، ذہن سٲزی کیٛاہ چھُ سُہ کران، سۄ چھِ الگ کتھ۔ سوشل میڈیاہس پٮ۪ٹھ ییٚلہِ شامن صحابن پٮ۪ٹھ چھُ اعتراض یِوان کرنہٕ، جوانن چھُ ذہن گژھان خراب۔ ییٚلہِ ذہن جوانن خراب گوٚو، امہِ پتہٕ چھِ یِم صحابن پٮ۪ٹھ بیٚہوان تنقید کرنہِ۔ تاریخ چھِ یِوان توڑ مروڑ کے پیش کرنہٕ۔ هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم، بعد أعوذ بالله من الشيطان الرجيم: والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ یَس تہٕ مولا سفر مدینُک، أچھو بہٕ وٕچھِ ہا سُہ در مدینُک۔ مےٚ یَس تہٕ مولا سفر مدینُک، وَنَے بہٕ کوتاہ بجر ژےٚ تَتہِ کُے۔ وَنَے بہٕ کوتاہ بجر ژےٚ تَتہِ کُے۔ پَزے یہِ شام و سحر مدینُک، أچھو بہٕ وٕچھِ ہا سُہ در مدینُک۔ مےٚ باسہِ ہے پتہٕ مرُن تہِ رحمت۔ مےٚ باسہِ ہے پتہٕ مرُن تہِ رحمت۔ مزار میلٮ۪م اگر مدینُک۔ أچھو بہٕ وٕچھِ ہا سُہ در مدینُک۔ جگر چھُ شیہلان، نظر چھِ مۄکلان۔ جگر چھُ شیہلان، نظر چھِ مۄکلان۔ ہوا چھُ تیوٗتاہ زبر مدینُک۔ أچھو بہٕ وٕچھِ ہا سُہ در مدینُک۔ مےٚ یَژھ تہٕ مولا سفر مدینُک۔ حمد و ثنا، بزرگی تہٕ برتری اللہ تعالیٰ ہس حق تہٕ سزاوار۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين۔ پٔتمِس جمعہس اندر یُس موضوع اسہِ بیان کوٚر، سُہ اوس قرآنِ مجید حوالہٕ صحابن ہُنٛد مقام۔ امے موضوعٕچ بیٛاکھ اکھ کڑی، یُس أزکِس خطبس اندر انشاءاللہ أسۍ بیان کرو۔ امہِ برونٛہہ کہِ أسۍ کرو پنُن موضوع شروع، تمہیدس اندر تھٲیِو تُہۍ یہِ اہم کتھ یاد۔ اصحابِ رسول صلی اللہ علیہ وسلم ہٕنٛز جماعت چھِ سۄ مقدس جماعت، یِم اللہ تعالیٰ ہن پننِس نبی علیہ الصلوۃ والسلام سٕنٛدِ صحبت خٲطرٕ منتخب کٔرۍ۔ دیٖن ووت اسہِ تام یِہنٛدے ذٔریعہٕ، اسی لیے چھُ یِہُنٛد دفاع دیٖنُک دفاع، اسلامُک دفاع، قرآن و سنتُک دفاع۔ پننِس موضوعس کُن یِمو۔ پٔتمِس جمعہس اندر کوٚر تۄہہِ سماعت صحابن ہُنٛد مقام کیٛاہ چھُ، تِہُنٛد تھزر تہٕ بجر کیٛاہ چھُ۔ از بوٗزِو تُہۍ تِہُنٛد دفاع کیٛازِ چھُ ضروٗری۔ صحابن ہُنٛد دفاع کرُن کیٛازِ چھُ ضروٗری؟ امہِ حوالہٕ تھٲیِو تُہۍ یاد۔ تِہُنٛد دفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیٛازِ قرآنن کٔرۍ تِہنٛدۍ تعریٖف، یِتھ پٲٹھۍ تۄہہِ پٔتمِس جمعہس اندر بوٗزوٕ۔ اللہ تعالیٰ ہن کوٚر صحابن ہٕنٛدۍ تعریٖف، اللہ تعالیٰ ہن کٔرۍ تِہنٛدۍ تعریٖف، رۄبن دِژ تِہنٛدِ ایٖمانٕچ گوٲہی، رۄبن دیُت تِہنٛدِ اخلاصٕچ گوٲہی، رۄبن دِژ تِہنٛزِ قربٲنی ہٕنٛز گوٲہی۔ یِتھ پٲٹھۍ سورۃ التوبہ آیت نمبر 100، رۄب فرماوان، والسابقون الأولون من المهاجرين والأنصار۔ مہاجرین و انصارو منٛز یِم سبقت کرن وٲلۍ، رضی اللہ عنہم ورضوا عنہ، تِمن گوٚو اللہ تعالیٰ رٲضۍ، تِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ یِمن صاحبن اللہ تعالیٰ ہن پننہِ رضامندی ہُنٛد وعدٕ کوٚر، أکِس مُسلمانس چھُنہٕ یہِ حق سُہ کرِ زبان درٲزی تِمن پٮ۪ٹھ۔ یہِ چھُنہٕ کُنے صوٗرتس منٛز مُسلمان سٕنٛدِ خٲطرٕ جٲیز۔ صحابن ہُنٛد دفاع کیٛازِ چھُ ضروٗری؟ تِکیٛازِ رۄبن کٔرۍ قرآنِ مجیدس منٛز تِہنٛدۍ تعریٖف۔ رۄبن دِژ تِہنٛدِ ایٖمانٕچ گوٲہی، تِہنٛدٮ۪ن قربٲنین ہٕنٛز گوٲہی۔ اور تِہنٛدِ اخلاصٕچ گوٲہی۔ صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ تِکیازِ اسہِ دیُت حُکم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ فرمووُکھ، میانٮ۪ن صحابن متعلق ٲسۍزیو نہٕ بُرٕ بل ونان۔ یِن صحابن متعلق ٲسِو پنٕنۍ زبان دراز کران۔ صحیح بخاری تہٕ صحیح مسلمس اندر چھِ روایت۔ یِن میانٮ۪ن صحابن بُرٕ ؤلِو، یِن میانٮ۪ن صحابن متعلق زیادتی کٔرِو، میٲنۍ صحابہ چھِ تارکن ہٕنٛدۍ پٲٹھۍ۔ یتھ تارکس تُہۍ پتہٕ پتہٕ پٔکِو، ییٚمہِ تارکٕچ پیروی کٔرِو، ہدایت لٔبِو۔ ییٚمِس صحابی سٕنٛز پیروی تُہۍ کٔرِو، تُہۍ لٔبِو ہدایت۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ تِکیازِ یہِ چھُ حُکم رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ تِمن سۭتۍ محبت کرُن، تِمن سۭتۍ شفقت ورتاوٕنۍ، یہِ چھُ اَسہِ پیغمبر کریم علیہ الصلوۃ والسلام سُنٛد حُکم۔ قرآنُک تہِ حُکم، پیغمبر اسلام علیہ الصلوۃ والسلام سُنٛد تہِ حُکم۔ نمبر 3، صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ یہِ چھُ ساروی کھۄتہٕ اہم نۄقطہٕ۔ تِکیازِ صحابہ چھِ ییٚمہِ دیٖنٕکۍ محافظ، تِم چھِ پہرٕ در ییٚمہِ دیٖنٕکۍ۔ دیٖن ووت اَسہِ تام تِہنٛدِ ذٔریعہٕ۔ صحابہ چھِ ذٔریعہٕ یہِ دیٖن اَسہِ تام واتنس۔ قرآن کوٚر محفوظ کٕمو؟ حضرات صحابہ رضوان اللہ تعالی علیہم اجمعین۔ اگر أسۍ صحابہ مشکوک ٹھہراوہوکھ، یہِ ٹھہرِ مشکوک قرآن مجید۔ تۄہہِ چھا قرآن مجیدُک جمع و تدوینُک باب پوٚرمُت کُنہِ کِتابہِ منٛز؟ قرآن کِتھ پٲٹھۍ کوٚر صحابو کمپائل، یہِ کِتھ پٲٹھۍ کوٚر صحابو جمع؟ تۄہہِ گژھِ پتہ آسٕنۍ، أکِس جنگس منٛز گٔے واریاہ حفاظ کرام شہید۔ واریاہ حفاظ گٔے أکِس جنگس منٛز شہید۔ فاروق اعظم رضی اللہ تعالیٰ عنہ آیہِ در خدمت امیر المؤمنین ابو بکر صدیق رضی اللہ عنہ۔ عرض لٔگۍ کرنہِ، اے امیر المؤمنین رضی اللہ عنہ، اگر یِتھے پٲٹھۍ حافظ قرآن گٔے شہید، اکھ وقت واتہِ قرآن محفوظ کرُن گژھِ سانہِ خٲطرٕ کرٛیوٗٹھ۔ میٲنۍ چھِ راے، میون چھُ مشور، أسۍ کرہون یہِ قرآن جمع۔ اوٚتام اوس قرآن لیکھِتھ پنہٕ ؤترن پٮ۪ٹھ، اوٚتام اوس قرآن لیکھِتھ لکڑِ ہٕنٛدٮ۪ن ٹُکڑن پٮ۪ٹھ، اوٚتام اوس قرآن لیکھِتھ جانورن ہٕنٛدٮ۪ن کھالن پٮ۪ٹھ، اوٚتام اوس قرآن لیکھِتھ پلین کنٮ۪ن پٮ۪ٹھ۔ اے امیر المومنین، میون چھُ مشور، یہِ قرآن کرہون جمع۔ اگر یِتھے پٲٹھۍ حافظ قرآن گٔے شہید، قرآن جمع کرُن بنہِ اُمت خٲطرٕ بوٚڑ مسلہٕ۔ ابو بکر صدیق رضی اللہ، رۄب سٕنٛز رحمت ٲسِن صدیق اکبرس پٮ۪ٹھ رضی اللہ تعالیٰ۔ مےٚ چھُ اوترٕ اکھ صاحب ونان، دپان، تُہۍ چھِو ونان صدیق اکبر، مےٚ چھُ اتھ پٮ۪ٹھ تہِ شک، مےٚ چھُ اتھ پٮ۪ٹھ تہِ شک۔ یہِ صدیق اکبر چھُنہٕ نصوص قرآن سۭتۍ ثٲبت کینٛہہ۔ قرآن کہِ نص سۭتۍ چھُنہٕ یہِ ثٲبت کینٛہہ، نصوصو سۭتۍ چھُنہٕ یہِ ثٲبت کینٛہہ۔ نہ چھُ صدیق اکبر کُنہِ حدیث سۭتۍ ثٲبت۔ ابو بکر صدیق رضی اللہ فوری طور اتھ رایہِ پٮ۪ٹھ عمل کران، اتھ مشورس پٮ۪ٹھ عمل کران۔ صحابہ کٔرِکھ جمع، تِمن سۭتۍ کوٚرُکھ مشور، قرآن چھُ جمع کرُن۔ یہِ کٲم آیہِ حوالہٕ کرنہٕ حضرت ابی ابن کعب رضی اللہ عنہس۔ کینٛہہ کنڈیشنز آیہِ تھاونہٕ۔ کنڈیشنز کیٛاہ آیہِ تھاونہٕ؟ ییٚمِس ییٚمِس صاحبس نِش تُہۍ قرآنٕچ آیت رٔٹِو، أمِس گژھِ یہِ زُبٲنی یاد تہِ آسٕنۍ، بیٚیہِ گژھٮ۪س رِٹن فارمہِ منٛز موجوٗد تہِ آسٕنۍ۔ أکِس أکِس آیتس پٮ۪ٹھ أنۍہُکھ زٕ زٕ گواہ۔ کوٗتاہ احتیاط تھوٚو صحابو اتھ اندر، کیازِ یہِ اوس رۄب سُنٛد کلام۔ یہِ کلام اوس امانت دار فرشتہٕ سٕنٛدِ ذٔریعہٕ نٲزِل سپدیومُت۔ امانت دار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرشتو اندر امانت دار فرشتہٕ اور امانت دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو تھوٚو بڑٕ احتیاط اتھ اندر۔ مطلب، کانٛہہ تیُتھ لوٗپ ہول تھووُکھ نہٕ، یپٲرۍ اللہ تعالیٰ بچٲیِن کُنہِ قٕسمٕچ کانٛہہ خٲمی روزِ۔ امہِ پتہٕ آو یہِ قرآن جمع کرنہٕ۔ یہِ قرآن کوٚر صحابو جمع۔ ییٚلہِ یہِ جمع یہِ قرآن گوٚو، امہِ پتہٕ گُزریو ابو بکر صدیق سُنٛد دور رضی اللہ۔ امہِ پتہٕ گُزریو فاروق اعظم سُنٛد دور، 10 ؤری قریباً تِہنٛدۍ۔ تمہِ پتہٕ آیہِ عثمان غنی رضی اللہ عنہ، آو تِہنٛدِ خلافتُک دور۔ فتوحاتو سۭتۍ سپٕدۍ اسلٲمی سرحد وسیع۔ دیٖن ووت شمالی افریقہ، دیٖن ووت یورپین کنٹریزن اندر، دیٖن ووت ہند و پاکس اندر۔ کانٛہہ دُنیہٕچ سۄ جاے ٲس نہٕ یوٚتن نہٕ اسلام ووت۔ ییٚلہِ دیٖنٕکۍ دٲیرٕ وسیع سے وسیع تر گٔے، چونکہ قرآن اوس ستن لہجن پٮ۪ٹھ نٲزِل گوٚمُت۔ أسۍ چھِ وۄنۍ قرآنُک صرف اکھ لہجہٕ زانان، قرآنٕچ اکھ قرت زانان۔ یتھ قرتس پٮ۪ٹھ قرآن باقٕے آو تھاونہٕ۔ یہِ لہجہٕ اوس قریشی لہجہٕ، یِتھ پٲٹھۍ أسۍ وٕنکیٚس چھِ پران، والضحى یا والضحى والليل إذا سجى۔ اگر أسۍ یِہوٚے سورہ مبارک نِمہون، یہِ پرہون بیٚیہِ اکہِ لہجہٕ، تیٚلہِ چھُ پرُن والضحى والليل إذا سجى۔ اگر ییٚتہِ یِتھ پٲٹھۍ قرآن بیٚہمو پرنہِ، اَسہِ پیٚیَن چوب۔ دَپن، تُہۍ کیٛاہ پران؟ حالانکہ یہِ لہجہٕ تہِ چھُ قرآنُک درست، یہِ قرات تہِ چھُ قرآنٕچ درست۔ قرآن اوس ستن لہجن پٮ۪ٹھ نٲزِل گوٚمُت، ستن حروفن پٮ۪ٹھ اوس قرآن نٲزِل گوٚمُت۔ ابو بکر صدیقن کوٚر جمع أکِس کِتٲبی فارمہِ اندر۔ ییٚلہِ اسلامٕکۍ سرحد وسیع سے وسیع تر گٔے، اکھ علاقہٕ چھُ اکہِ لہجہٕ پران قرآن، بیٛاکھ علاقہٕ چھُ بیٚیہِ لہجہٕ پران قرآن۔ امہِ پتہٕ گوٚو قراتن ہُنٛد اختلاف پانہٕ ؤنۍ۔ ہُم چھِ دپان سون لہجہٕ چھُ ٹھیٖک، بیٛاکھ علاقہٕ چھُ ونان سونُے لہجہٕ چھُ، حالانکہ حق اوس، ہُہ لہجہٕ تہِ اوس ٹھیٖک، یہِ لہجہٕ تہِ اوس ٹھیٖک۔ صحابہ ٲسۍ باریٖک بیٖن، تِم ٲسۍ وسیع النظر، تِمن اوس سٮ۪ٹھاہ زیادٕ وِجن۔ ادا أزِکۍ سٲنۍ قائدین تہٕ أزِکۍ سٲنۍ زِٹھۍ، یِمن ییٚتہِ پٮ۪ٹھ یوٚتام چھِ نظر، صحابن اوس نظریہ سٮ۪ٹھاہ زیادٕ وسیع، صحابن اوس وِجن واریاہ زیادٕ۔ تِم آیہِ امیر المؤمنین عثمان ابن عفان رضی اللہ عنہس نِش۔ یہِ سمجھزیو، یہِ لگِوٕ تۄہہِ ضروٗرت، ییٚمِس نہٕ پتہ آسہِ۔ یِم طالب علم میٲنۍ پٲٹھۍ ییٚتٮ۪ن، تِمن آسہِ خبر۔ صحابن ہٕنٛز جماعت آیہِ، یِمو کوٚر ملاقات حضرت عثمان ابن عفان رضی اللہ عنہ سۭتۍ۔ فرموس، اے امیر المؤمنین، چونکہ دیٖن چھُ دۄہ کھۄتہٕ دۄہ پھٔہلان، اسلامٕکۍ سرحد چھِ وسیع سے وسیع تر گژھان، چھُنہ صلاح قراتن ہُنٛد یُس یہِ مسلہٕ روٗد، یہِ کرو أسۍ اکے ساتہٕ ختم۔ قرآن کرہون أکسٕے لہجس پٮ۪ٹھ جمع۔ ابو بکر صدیقن اوس قرآن جمع کوٚرمُت، لیکن ستھ قرات آسہٕ باقٕے، ستھ لہجہٕ ٲسۍ باقٕے۔ عثمان غنی رضی اللہ تعالیٰ عنہ اننٲوۍ تمام قرآنٕکۍ نسخہٕ۔ امہِ پتہٕ کوٚرُکھ بیٚیہِ قرآن، نَیہِ سرٕ آو قرآن جمع کرنہٕ، اور امہِ پتہٕ آو قرآن أکسٕے لہجس پٮ۪ٹھ جمع کرنہٕ۔ قرآنُک اکوے لہجہٕ آو باقٕے تھاونہٕ، یتھ قریشی لہجہٕ أسۍ ونان چھِ، تِکیازِ قرآن اوس محمد رسول اللہ علیہ السلامس پٮ۪ٹھ نٲزِل سپدیومُت، یہِ اوس قریشی لہجس منٛز نٲزِل اصل سپدیومُت۔ نبی علیہ السلام تہِ اوس قریشی، قریش کہِ اکہِ معزز خاندانٕکۍ چشم و چراغ، بنو ہاشمٕکۍ چشم و چراغ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ آو بڑٕ احتیاط سان یِم باقٕے قرات آسہٕ تِم آیہِ منسوخ کرنہٕ، اکھ قرات آیہِ باقٕے تھاونہٕ، اکھ لہجہٕ آو باقٕے تھاونہٕ، یُس لہجہٕ وٕنکیٚس تُہۍ تمام دُنیاہس اندر وٕچھان۔ وٕنکیٚس چھُنہٕ اَسہِ قراتن ہُنٛد اختلاف کینٛہہ، لہجن ہُنٛد اختلاف کینٛہہ۔ صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ صحابن ہُنٛد دفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ یِمو کوٚر قرآن محفوظ۔ اگر صحابن پٮ۪ٹھ کانٛہہ أنٛگٕج تُلہِ، یہِ وۄتھِ أنٛگٕج قرآنِ مجیدس۔ یِم چھِ محافظ قرآنٕکۍ۔ صحابو کوٚر حدیث بیان، تِمو کوٚر حدیث روایت۔ اگر صحابن پٮ۪ٹھ کانٛہہ أنٛگٕج تُلہِ، یہِ وۄتھِ نہٕ أنٛگٕج صرف قرآن سٕے پٮ۪ٹھ ہوت، یہِ أنٛگٕج وۄتھِ حدیثس پٮ۪ٹھ تہِ، تِکیازِ حدیثٕکۍ راوی چھِ حضرات اصحاب رضوان اللہ علیہم اجمعین۔ حدیثٕکۍ راوی چھِ صحابہ۔ اگر ژٕ صحابن پٮ۪ٹھ أنٛگٕج تُلکھ، حدیث ٹھہرِ مشکوک، تِکیازِ تِمے چھِ سۄ جماعت، صحابن ہٕنٛزٕے جماعت چھِ سۄ جماعت، یِمو حدیث روایت کوٚر، یِمو حدیث اَسہِ تام واتنوو۔ حدیث تہِ ٹھہرِ مشکوک۔ نمبر 3، اگر بہٕ تۄہہِ سوال کرٕ یتھ سٲرسٕے اجتماعس، أسۍ ہیٚچھنٲے نماز محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ پتہٕ مختلف علاقہ نمازِ ہُنٛد طریٖقہٕ ووٚن صحابہو، روزن ہُنٛد طریٖقہٕ ہیٚچھنٲے صحابہو، زکوٰۃ دِنُک طریٖقہٕ ہیٚچھنٲے صحابہو۔ اگر أسۍ صحابن پٮ۪ٹھ أنٛگٕج تُلو، دیٖنٕچ بُنیادٕے ہِلہِ سٲرٕے۔ دیٖنٕچ بُنیادٕے ہِلہِ سٲرٕے۔ اگر صحابن پٮ۪ٹھ أسۍ حملہٕ کرو، یہِ چھُ دیٖن کٮ۪ن بُنیادن پٮ۪ٹھ حملہٕ۔ اگر أسۍ صحابہ مشکوک ٹھہراووکھ، سورُے دیٖن ٹھہرِ امہِ سۭتۍ مشکوک۔ اوے چھُ صحابن ہُنٛد دفاع ضروٗری وٕنکیٚس کِس دورس منٛز۔ واریاہ لُکھ آسن پننہِ جایہِ یہِ سونٛچان کہِ أسۍ کیازِ آز صرف صحابن ہٕنٛدِس معاملس منٛز بیانات دِوان؟ صرف کیازِ صحابن ہٕنٛدِس دفاعس پٮ۪ٹھ کتھ کرنہٕ یِوان؟ یِم چھِ امِکۍ وجوہات۔ صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ نمبر 4 تھٲیِو تُہۍ یاد۔ نمبر 1، رۄبن دیُت امیُک حُکم قرآنس منٛز۔ نمبر 2، رسول کریم علیہ السلامو فرموو۔ نمبر 3، صحابن ہُنٛد دفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ صحابہ واتنوو یہِ دیٖن اَسہِ تام۔ تِمو کوٚر قرآن محفوظ، تِمو کوٚر حدیث روایت، تِمو ووٚن اَسہِ نماز کِتھ پٲٹھۍ چھِ پرٕنۍ، تِمو ووٚن زکوٰۃ کِتھ پٲٹھۍ چھُ دیُن، تِمو ہیٚچھنٲے أسۍ اسلامٕچ بُنیاد۔ اگر نہٕ أسۍ تِہُنٛد دفاع کرو کینٛہہ، اسلامٕچ بُنیادٕے گژھِ ختم۔ نمبر 4، صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ صحابن ہُنٛد دفاع چھُ امہِ موٗجوٗب ضروٗری، ییٚمہِ دیٖنہٕ خٲطرٕ کرِ عظیٖم قربٲنی پیش حضرات صحابہ رضوان اللہ علیہم اجمعین۔ تِمو ترٲے گرٕ بار، پنُن گرٕ ترٛاوُن چھنہٕ لۄکٕٹ قربٲنی۔ تِمو ترٲے پنٕنۍ گرٕ بار، تِمو کوٚر مال قربان، تِمو کٔرۍ پنٕنۍ جان قربان۔ تِم درٛایہِ میدانِ جہادس منٛز اسلام کہِ دفاع خٲطرٕ جہاد کرنہِ۔ تِمو لوٚڑ بدر، تِمو لوٚڑ احد، تِمو لوٚڑ احزاب، تِمو لوٚڑ موتہ، تِمو لوٚڑ خندق، تِمو لوٚڑ تبوک، تِمو لوٚڑ حنین۔ کۭتیاہ غزوات یِم صحابو لٔڑۍ۔ پننہِ زُوُک پرواہ کرنہٕ بغٲر صحابہ ییٖژ عظیٖم قربٲنی پیش کران۔ آز چھُنہٕ اَسہِ 1 گھنٹہٕ جمعہ پرنہٕ خٲطرٕ آسان کینٛہہ، 1 گھنٹہٕ جمعہ پرنہٕ خٲطرٕ آسان کینٛہہ۔ أسۍ چھِ گۄڈٕ سونٛچان، دُکانس پٮ۪ٹھ کُس تھاوون، أسۍ گژھو نٮ۪ماز پرنہِ۔ أسۍ چھِ آسان گرِ وٕچھان، کٔژ منٹ روٗدۍ نٮ۪مازِ باقٕے، 5-10 منٹ روٗدۍ، أسۍ چھِ جلدی منٛز وضوٗ بناوان، ٹُکھ انان مسجد منٛز، سۭتی نیران واپس، کیازِ اَسہِ چھُنہٕ وقتٕے۔ أسۍ چھِنہٕ پنُن وقت دیٖنہٕ خٲطرٕ قربان کرنس تیار۔ صحابہ کوٚر مال قربان، تِمو کٔرۍ جان پنٕنۍ قربان، تِمو کٔرۍ اولاد پنٕنۍ قربان، تِمو کٔرۍ گرٕ بار پنٕنۍ قربان، حتیٰ کہ تُہۍ گٔژھِو حیران، أکۍ صحابین کوٚر پنُن مول میدانِ جہادس منٛز قتل۔ مول پنُن قتل کرُن۔ پتہٕ ووٚن باقٕے صحابہو أمِس، ٲخٕر یہِ اوسُے مول، اللہ تعالیٰ ہن کٔر یِمن مذمت قرآنِ مجیدس منٛز۔ یا أسۍ چھِ لبان غالباً ابو بکر صدیق رضی اللہ عنہ۔ پنٕنۍ نیٚچی ووٚننس، ابا جان، أکِس جنگس منٛز آیاوُکھ ژٕ میانہِ تلوارِ تلہٕ کنہِ۔ مےٚ ترٛووُکھ یَلہٕ، مےٚ دوٚپ، ژٕ چھُکھ مےٚ مول۔ دوٚپنس، گوٚبُر، اللہ تعالیٰ سُنٛد چھُ مےٚ قسم، اگر ژٕ میانہِ تلوارِ تلہٕ کنہِ آیاوُکھ، بہٕ کرہاے سر قلم، بہٕ کرہاے نہٕ لحاظ، ژٕ چھُکھ مےٚ نیٚچُو، بہٕ سمجھہا ژٕ چھُکھ دُشمن اسلامُک، دُشمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مصعب بن عمیر رضی اللہ تعالیٰ عنہ سُنٛد بوے اوٚن صحابو گرفتار کٔرِتھ۔ ییٚلہِ رز گنٛڈہس، اپٲرۍ درٛاو مصعب بن عمیر رضی اللہ عنہ۔ یہِ لوٚگ صحابن وننہِ، دوٚپنکھ، میانیو بایو، أمِس کٔرِو یہِ رز سخت، أمِس کٔرِو سخت یہِ رز، اتھ لگٲیِو گنٛڈ سخت۔ أمِس چھُ مول سٮ۪ٹھاہ زیادٕ مالدار، أمِس چھو موج مالدار، اتہِ میلوٕ واریاہ موٚٹ رقم تۄہہِ۔ أمِس کٔرِو سخت رز۔ پنُن بوے ووٚتھُس، دوٚپنس، ژٕ چھُکھا یِمن دِوان مشورٕ مےٚ خلاف، بہٕ چھُسے خوٗنی بوے؟ مصعب بن عمیر ووٚتھُس، دوٚپنس، ژٕ چھُکھ نہٕ مےٚ بوے، اصٕلۍ بٲے چھِ مےٚ یِم، تِکیازِ یِمن سۭتۍ چھُ مےٚ خوٗنی رشتہٕ کھۄتہٕ عظیٖم رشتہٕ۔ سُہ رشتہٕ چھُ کلمُک رشتہٕ، لا الہ الا اللہُک رشتہٕ۔ یِمن سۭتۍ چھُ مےٚ چانہِ کھۄتہٕ عظیٖم رشتہٕ۔ دوٚپنکھ، بایو، یہِ گٔنٛڈۍزِہُن سخت رزن منٛز۔ أمِس چھو موج أمیٖر، تتہِ میلوٕ مال سٮ۪ٹھاہ۔ صحابو دِژ سٮ۪ٹھاہ زیادٕ قۄربٲنی۔ أسۍ نہ چھِ آز وقت دِنس یہِ حظ تیار، نہ چھِ آز أسۍ وقتٕچ قۄربٲنی دِنس تیار، نہ چھِ مالٕچ قۄربٲنی دِنس تیار، نہ چھِ جانٕچ قۄربٲنی دِنس تیار۔ تیٚلہِ تہِ چھِ أسۍ دعویٰ کران، یِتھ چھِ، تِتھ چھِ، توتہِ چھِ چٲنۍ۔ صحابن ہُنٛد دِفاع کیازِ چھُ ضروٗری؟ نمبر 5، صحابن ہُنٛد دِفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ یِمن صحابن سۭتۍ محبت چھُ ایٖمانٕچ علامت اور اہل سنہ والجماعتُک عقیدٕ چھُ۔ تمام صحابن سۭتۍ گژھِ اَسہِ محبت آسُن۔ کٲنٛسہِ صحابس سۭتۍ ہٮ۪کو نہٕ أسۍ بغض کٔرِتھ۔ یہِ چھُ اہل سنہ والجماعتُک عقیدٕ۔ اَسہِ گژھِ صحابن سۭتۍ محبت آسُن۔ ییٚمِس سۭتۍ محبت آسہِ، حقیٖقی محبت آسہِ، تٔمۍ سُنٛد دِفاع چھُ اَسہِ پٮ۪ٹھ ضروٗری بنان۔ اَسہِ چھُ مٲلِس سۭتۍ محبت، اَسہِ چھُ پننہِ ماجہِ سۭتۍ محبت۔ اگر میٲنِس مٲلِس متعلق یا تُہنٛدِس مٲلِس متعلق نٮ۪بر کنہِ کانٛہہ صاحب کینٛہہ ونہِ، اَسہِ چھُ حق بنان أسۍ کرو پننِس مٲلِس دِفاع، أسۍ کرو پننہِ ماجہِ دِفاع۔ یِتھے پٲٹھۍ چھُ اَسہِ صحابن سۭتۍ محبت۔ اگر صحابن متعلق کانٛہہ کینٛہہ ونہِ، اَسہِ پٮ۪ٹھ چھُ لٲزم أسۍ کرو تِہُنٛد دِفاع۔ اہل سنہ والجماعتُک عقیدٕ، تمام صحابن سۭتۍ گژھِ محبت آسُن۔ یِم صحابن پانہٕ ؤنۍ اختلاف گٔے، اہل سنہ والجماعتُک عقیدٕ چھُ تِمن اختلافن ہٕنٛدِس بارس منٛز تھاوو أسۍ پنٕنۍ زبان بنٛد۔ أسۍ کرو نہٕ دُکان پتہٕ دُکان صحابن ہٕنٛدۍ اختلاف بیان۔ أسۍ ہٮ۪کو نہٕ تِہنٛدۍ اختلافات بیان کٔرِتھ کینٛہہ۔ اَسہِ چھُ حُکم، أسۍ کرو تِہنٛدِ خٲطرٕ دُعا۔ قرآنِ مجیدس منٛز چھُ رۄب در سورہ حشر فرماوان، آیت نمبر 10، تُہۍ کٔرۍزیو پننٮ۪ن اسلافن متعلق دُعا۔ کیٛاہ مٔنٛگِو؟ ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان۔ یِمو سبقت کٔر اَسہِ برونٛہہ ایٖمانس اندر، رۄبا تِمن کر مغفرت۔ گوٚو اَسہِ چھُ حُکم صحابن ہٕنٛدِس بارس منٛز اللہ تعالیٰ ہس مغفرتُک سوال، تِہنٛدِس حقس منٛز دُعا کرُن۔ صحابن ہُنٛد دِفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ اَسہِ چھُ تِمن سۭتۍ محبت، اور یہِ محبت چھُ سانہِ ایٖمانُک حصہٕ۔ صحابن ہُنٛد دِفاع کیازِ چھُ ضروٗری؟ صحابن ہُنٛد دِفاع چھُ امہِ موٗجوٗب ضروٗری، تِکیازِ اگر تِمن پٮ۪ٹھ حملہٕ گوٚو، یہِ حملہٕ چھُ دیٖن کٮ۪ن بُنیادن پٮ۪ٹھ حملہٕ۔ ییٚلہِ دُشمنانِ دیٖنن قرآنس پٮ۪ٹھ حملہٕ کرُن ناکام گوٚو، تِمو کوٚر گۄڈٕ قرآنس پٮ۪ٹھ حملہٕ، تِمو کٔرۍ قرآنس پٮ۪ٹھ اعتراضات۔ یِم اعتراضات کٔرۍ نہٕ دُنیاہن قبوٗل۔ قرآنس پٮ۪ٹھ آیہِ مُختٔلِف قٕسمٕکۍ اعتراضات کرنہٕ، اور قیامتس تام یِن واریاہ اشخاص تِم یِم قرآنس پٮ۪ٹھ اعتراض کرن۔ حالانکہ قرآنس پٮ۪ٹھ یِم تہِ پتھ کُن اعتراضات آیہِ کرنہٕ، دُنیاہن کٔرۍ نہٕ تِم اعتراضات قبوٗل۔ تِمن چھنہٕ کانٛہہ تِژھ مضبوٗط بُنیاد تِمن اعتراضاتن کینٛہہ۔ دُشمنو کٔرۍ قرآنس پٮ۪ٹھ اعتراض، تِم گٔے ناکام۔ امہِ پتہٕ کٔرِکھ حدیثن پٮ۪ٹھ تہِ اعتراض۔ صحیح حدیث ما چھُ قرآنس مُخٲلِف؟ صحیح حدیثس تہٕ قرآنس چھُنہٕ ٹکراو کُنے جایہِ پانہٕ ؤنۍ۔ ییٚلہِ صحیح حدیث آسہِ، سُہ ٹکرِ نہٕ کُنے جایہِ قرآن کِس حُکمس سۭتۍ۔ امہِ پتہٕ کوٚرُکھ حدیثس پٮ۪ٹھ اعتراض، اتہِ تہِ گٔے ناکام۔ کیازِ سانیو محدثینو چھِ سٮ۪ٹھاہ زیادٕ محنت، حدیث محفوظ کرنس منٛز چھِ سانیو محدثینو محنت کٔرمٕژ۔ ییٚتہِ چھِنہ واریاہ ونان، نہ حض، ادٕ چھُ حدیث ضعیف تہٕ من گھڑت حدیث چھا کِنہٕ؟ بہٕ چھُس دپان محدثینن ہٕنٛز محنت کۭژاہ چھِ، روایتس پٮ۪ٹھ کۭژاہ محنت، درایتس پٮ۪ٹھ کۭژاہ محنت کٔر محدثینو۔ اکھ اکھ صاحب یُس حدیث کِس چینس منٛز چھُ یِوان، یُس نیریشنس منٛز چھُ یِوان، سُہ پرکھ صحابو، أمۍ سُنٛد عدل کیُتھ، أمۍ سُنٛد ضبط کیُتھ، أمۍ سُنٛد وۄتھُن بِہُن کیُتھ۔ اگر معموٗلی کُنہِ جایہِ صحابن خٲمی أمۍ سٕنٛز باسے، تِم ٲسۍ نہٕ حدیث أمِس نِش رٹان۔ تۄہہِ چھا پتہ امام بخارین تہٕ امام مسلمن کیازِ چھُنہٕ ابو حنیفہ رحمہ اللہس نِش حدیث روٚٹمُت؟ ابو حنیفہ اوسا رحمہ اللہ، نعوذ باللہ، سُہ اوسا نعوذ باللہ، مطلب، خائن اوسا یا کانٛہہ معاملہٕ اوسا ابو حنیفہ رحمہ اللہس؟ ییٚمِس ابو حنیفہ پرُن آسہِ نا، تٔمِس پزِ پرٕنۍ امام ذہبی سٕنٛز سیر اعلام النبلاء۔ پتہٕ پزِ ابو حنیفہ سُنٛد باب پرُن۔ سُہ چھُ لیکھان الامام المجدد، ابو حنیفہ رحمہ اللہ سٕنٛدِس بارس منٛز لیکھان۔ پتہٕ چھُ اقوال انان شافعی سٕنٛدۍ، پتہٕ چھُ اقوال انان امام مالک سٕنٛدۍ۔ تِم ٲسۍ ونان، فقہس منٛز چھُ اُمت محتاج ابو حنیفہ رحمہ اللہ سٕنٛز۔ ابو حنیفہ رحمہ اللہ اوس نہٕ عام شخص کینٛہہ۔ ییٚتہِ چھُ سانٮ۪ن کینٛہن نوجوانن تہِ کٕہہ گوٚمُت۔ تِم چھِ کِتابہٕ زٕ پران، کتاب التوحید پٔر تِمو، بیٚیہِ پوٚرُکھ اصول الثلاثہ۔ امہِ پتہٕ چھِ سٲنۍ لڑکہٕ تہِ ونان، ابو حنیفہ ہس ٲسۍ نعوذ باللہ 13 حدیث یاد۔ کٔژ حدیث؟ 13 حدیثن منٛز پیوٚو تٔمِس ژورو ائمہو منٛز لقب امام اعظم۔ ژےٚ چھی 400 حدیث یاد، ژٕ کوٚرُکھ نہٕ عوامن قبوٗل۔ دپان أمِس ٲسۍ 13 حدیث یاد۔ یہِ چھُ بغض۔ اسہِ پزِ یہِ بغض پننیو دِلو منٛز نٮ۪بر کڑُن۔ ابو حنیفہ رحمہ اللہ اوس انسان، شافعی رحمہ اللہ اوس انسان۔ تِمن ہیٚکہِ ہن کینٛہہ خطا تہِ گٔژھِتھ، مگر امیُک مطلب گوٚو نہٕ یہِ أسۍ کرو زبان دراز تِمن متعلق۔ ابو حنیفہ ییٚمِس پرُن چھُ، سیر اعلام النبلاہس منٛز پٔرِن ابو حنیفہ سُنٛد باب۔ وۄنۍ دٔپِو تُہۍ محدثینو کیازِ روٚٹ نہٕ تٔمۍ سُنٛد حدیث؟ بوٗزِو کتھ بُنیادس پٮ۪ٹھ روٚٹُکھ نہٕ۔ بہٕ چھُسو تۄہہِ ونان حدیث رٹنس منٛز کوٗتاہ محدثینو احتیاط تھوٚومُت۔ ابو حنیفہ اوس دپان ایمان چھُ ناو کٔژن چیٖزن؟ اقرار باللسان و تصدیق بالجنان۔ و تصدیق بالجنان۔ ابو حنیفہ اوس دپان ایمان چھُ یِمنٕے دۄن چیٖزن ناو، یعنی زبٲنۍ سۭتۍ اقرار کرُن، دِلہٕ سۭتۍ تصدیق۔ لیکن ییٚلہِ تُہۍ محدثینن ہٕنٛز ڈیفینیشن وٕچھِو نا ایمانٕچ، اقرار باللسان، تصدیق بالجنان، والعمل بالارکان۔ محدثین چھِ دپان ایمان چھُ ترٛٮ۪ن چیٖزن ناو، زبٲنۍ سۭتۍ اقرار، دِلہٕ سۭتۍ تصدیق، بیٚیہِ اعضاہو سۭتۍ، جوارحو سۭتۍ عمل۔ ابو حنیفہ اوس دپان عمل چھُ ضروٗری، مگر ایمانس منٛز چھنہٕ دٲخل، ایمان کِس ڈیفینیشنس منٛز چھنہٕ دٲخل کینٛہہ۔ عمل اوس ضروٗری مانان، ایمان کِس ڈیفینیشنس منٛز اوس نہٕ یہِ ضروٗری مانان کینٛہہ۔ محدثینو روٚٹ نہٕ أتھۍ بُنیادس پٮ۪ٹھ أمۍ سُنٛد حدیث کینٛہہ۔ ییٖتِس بٔڑِس امامس، یُس وۄنۍ افزور آسہِ ہے، تٔمۍ سُنٛد روایت رٹہِ ہے نا محدثین؟ یُس نہٕ عٲدِل آسہِ ہے، یُس نہٕ صادق آسہِ ہے، ییٚمِس نہٕ ضبط آسہِ ہے، ییٚمِس نہٕ حافظہ آسہِ ہے، ییٚمِس پٮ۪ٹھ کانٛہہ شک آسہِ ہے، تٔمۍ سُنٛد حدیث رٹہِ ہے نہٕ محدثین؟ ہرگز رٹہِ ہے نہٕ۔ کۭژاہ محنت چھِ محدثینو حدیث جمع کرنس منٛز کٔرمٕژ۔ کۭژاہ محنت چھِ محدثینن ہٕنٛز اتھ سلسلس اندر۔ دشمنانِ دینو کوٚر قرآنس پٮ۪ٹھ گۄڈٕ اعتراض، اتہِ گٔے ناکام۔ امہِ پتہٕ تُلِکھ اعتراضات حدیثس پٮ۪ٹھ، اتہِ تہِ کھیوٚو یِمو کیٛاہ؟ مُکی کھائی ان لوگوں نے۔ یِم ہیٚکہِ نہٕ حدیثس، صحیح حدیثس ہیٚکہِ نہٕ یِم غلط ثٲبت کٔرِتھ۔ صحیح حدیث چھُنہٕ کُنے جایہِ، مےٚ کوٚر تۄہہِ عرض، یہِ چھُنہٕ کُنے جایہِ قرآن کِس حُکمس سۭتۍ ٹکراوان صحیح حدیث۔ حدیث اگر ضعیف آسہِ، تیٚلہِ ٹکرِ یہِ قرآن کِس حُکمس سۭتۍ کُنہِ جایہِ۔ اوے چھُ حدیثٕچ پرکھ ضروٗری، حدیثٕچ چھان بیٖن چھُ ضروٗری۔ پرٛٮ۪تھ کانٛہہ حدیث یُس ممبرس تہٕ محرابس پٮ۪ٹھ چھُ بیان کرنہٕ یِوان، پرٛٮ۪تھ کانٛہہ واقعہ یُس نبی علیہ السلامس کُن منسوٗب چھُ کرنہٕ یِوان، امِچ پرکھ تہٕ چھان بیٖن چھُ ضروٗری۔ یہِ چھُ وُچھُن، یہِ بیان کرن وول چھا پننِس بیانس منٛز صحیح کِنہٕ۔ ییٚتہِ چھِ عوامس برونٛہہ کنہِ واقعات، حدیث، بیان یِوان کرنہٕ، عوام چھُ یِتھے پٲٹھۍ تِمن قبوٗل کران۔ حدیثٕچ چھان بیٖن چھِ ضروٗری۔ توے چھِ اختلافات گژھان۔ بعض لُکھ چھِنہ ونان، نہ حض، نبی علیہ السلام سُنٛد نوٗر آسُن، یہِ چھُ حدیثو سۭتۍ ثٲبت۔ نبی علیہ السلام سُنٛد علمِ غیب، یہِ چھُ حدیثو سۭتۍ ثٲبت۔ یا یِتھے پٲٹھۍ مختلف مسٲیِل۔ اصل یِم حدیث تِم بیان چھِ کران پنُن یہِ باطل عقیٖدٕ مضبوٗط بناونہٕ خٲطرٕ، تِم حدیث پرکھٕنۍ چھِ ضروٗری، تِمن ہٕنٛز جانچ پڑتال چھِ ضروٗری۔ دشمنانِ دیٖنو کوٚر گۄڈٕ قرآنس پٮ۪ٹھ اعتراضات، اتہِ گٔے ناکام۔ امہِ پتہٕ کوٚرُکھ حدیثس پٮ۪ٹھ اعتراض، اتہِ تہِ گٔے ناکام۔ وۄنۍ سوٗنٛچ یِمو، اعتراض کس پٮ۪ٹھ چھُ اَسہِ کرُن، یُتھ أسۍ یہِ پنُن یہِ منصوٗب، یہِ مِشن تکمیٖلس واتناوہون۔ یِم لٔگۍ اعتراض کرنہِ حضرات صحابہ رضوان اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ۔ یِمو بنٲے صحابہ مشکوک۔ توے چھُ أزیُک جوان صحابن کیٛاہ؟ صحابن پٮ۪ٹھ انگشت نمٲیی کران۔ ہے، تِم تہِ ٲسۍ انسان، أسۍ تہِ چھِ انسان، أسۍ ہٮ۪کو تِمن پٮ۪ٹھ سوال کٔرِتھ، أسۍ ہٮ۪کو تِمن پٮ۪ٹھ شک کٔرِتھ، نعوذ باللہ۔ أسۍ چھِ دپان، دیٖنِ اسلامس منٛز دٲخل گژھنہٕ خٲطرٕ چھُ ایمان، ایمان چھُ ضروٗری۔ أسۍ چھِ دپان، گۄڈٕ چھُ ایمان ضروٗری، گۄڈٕ چھُ توحیٖد ضروٗری۔ اکھ فرقہٕ چھُ سُہ تہِ، تِم دپان، اگر تُہۍ اسلامس منٛز دٲخل چھُو گژھُن، ایمان گوٚو پتہٕ، گۄڈٕ چھُ شک کرُن ضروٗری۔ تِہنٛدِ اسلامٕچ شروٗعات چھِ گژھان کتہِ پٮ۪ٹھ؟ شک پٮ۪ٹھ۔ سانہِ اسلامٕچ شروٗعات چھِ گژھان ایمان پٮ۪ٹھ۔ ییٚتہِ چھُ اکھ فرقہٕ، تِم دپان، گۄڈٕ چھُ شک کرُن ضروٗری، گۄڈٕ گژھِ مُسلمانس شکٕے آسُن پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ اللہ تعالیٰ چھا یا نہ چھا، گۄڈٕ چھُ شکٕے کرُن۔ پیغمبر صٲب چھا یا نہ چھا، گۄڈٕ چھُ شکٕے کرُن۔ جنت جہنم چھا یا نہ چھا، گۄڈٕ چھُ شکٕے کرُن۔ تِم چھِ گۄڈٕ شکٕے کران۔ تِم دپان، قرآنٕچ آیت تہِ چھُ گۄڈَے، ذالک الکتاب لا ریب فیہ۔ حالانکہ قرآن چھُ گۄڈَے ونان، یہِ چھِ سۄ کِتاب یَتھ منٛز نہٕ شک چھُ۔ تِم دپان، قرآنس منٛز چھُ گۄڈٕ شکُک تذکرٕ، گۄڈٕ چھُ شکٕے کرُن، ایمان برونٛہہ چھُ گۄڈٕ شک۔ یہِ تہِ چھُ اکھ فرقہٕ۔ قرآنس پٮ۪ٹھ کٔرِکھ اعتراض، ناکام، حدیثس پٮ۪ٹھ اعتراض، ناکام۔ وۄنۍ چھُ دُشمن سونٛچان، بہٕ کپٲرۍ گژھٕ کامیاب؟ أمۍ لوگ صحابن پٮ۪ٹھ اعتراض کرُن۔ سُہ لُکھ چھِ کران صحابن پٮ۪ٹھ، ابو بکر صدیقس پٮ۪ٹھ اعتراض رضی اللہ۔ ابو بکر صدیق اوس سیٲسی خلیفہٕ، روحٲنی خلیفہٕ اوس یہِ۔ یہِ چھُ اکھ اعتراض۔ حدیث قرطاس انان، فاروق اعظم سٕنٛز ذات یِوان حرفِ تنقید بناونہٕ۔ نبی علیہ السلام مونٛگ ٲخری وقت، مونٛگ نبی علیہ الصلوۃ والسلام کاغذ تہٕ قلم۔ فاروق اعظمن دوٚپُکھ، نبی علیہ السلام ترٛٲوہُن یَلہٕ، یِم چھِ تکلیفس منٛز وٕنکیٚس۔ اتٮ۪ن گوٚو شور، اڑیو دوٚپ کاغذ قلم أنِو، اڑیو دوٚپ کینٛہہ چھُنہٕ ضروٗری، فاروق اعظم سٕنٛز راے چھِ صحیح، قرآن چھُ سانہِ خٲطرٕ کٲفی، پیغمبر صٲبس چھُ تکلیف۔ دپان، ہے دِیِو سا نظر، فاروق اعظمن کٔر نبی علیہ السلام سٕنٛز مخالفت۔ نبی علیہ السلامس ہسا ٲس وصیت لیکھٕنۍ، تٔمِس اوس لیکھُن علی رضی اللہ عنہ چھُ خلیفہٕ بناوُن، یہِ چھُ نامزد کرُن خلیفہٕ۔ فاروق اعظمن دِژ نہٕ یہِ وصیت لیکھنہٕ۔ تِمن چھُ پتہٕ یورٕ دِوان اہل السنہ وٲلۍ جواب، اہن تمہِ پتہٕ نبی علیہ السلام بیٚیہِ ترٛٮ۪ن دۄہن باقٕے روٗدۍ زِندٕ۔ اگر نبی علیہ السلامس کانٛہہ اہم وصیت لیکھناوٕنۍ ٲس، باقٕے ترٛٮ۪ن دۄہن منٛز ہیٚکہِ ہن سۄ کٲم پتہٕ، بس چھِ گژھان تِمن زبان بنٛد۔ حدیث قرطاس تُلان، فاروق اعظمس بناوان حرفِ تنقید۔ عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِ حوالہٕ تاریخ چہِ ضعیف تہٕ ضعیف تر روایتہٕ انان۔ ہے تٔمۍ نو عثمان غنی لوٚگ نا رشتہٕ دارن نوازنہِ۔ تٔمۍ دِتۍ بٔڑۍ بٔڑۍ عہدٕ پننٮ۪ن رشتہٕ دارن۔ تٔمۍ دیُت بیت المالس منٛز کٔرٕن نعوذ باللہ خیانت، پننٮ۪ن رشتہٕ دارن بٲگرووُن مال۔ مختلف قٕسمٕکۍ اعتراضات صحابن پٮ۪ٹھ۔ یہِ چھِ دُشمنن ہٕنٛز چال۔ تِم چھِ صحابن امہِ موٗجوٗب نشانہٕ بناوان۔ تِم چھِ دپان، اگر صحابہ نشانہٕ بنے، اعتماد گوٚو صحابن پٮ۪ٹھ ختم۔ یہِ اعتماد گژھِ پانے قرآنس پٮ۪ٹھ تہِ ختم تہٕ حدیثس پٮ۪ٹھ تہِ۔ قرآن تہِ مۄکلہِ پانے، حدیث تہِ مۄکلہِ پانے۔ دیٖنٕچ عمارتٕے گژھِ منہدم، دیٖنٕچ عمارتٕے گژھِ پانے کمزور، اگر تِم اتھ مقصدس منٛز کامیاب۔ اوے چھُ أزکِس دورس منٛز ساروی کھۄتہٕ اہم چیٖز، سُہ گوٚو صحابن ہُنٛد دفاع کرُن، تِہنٛدِ عزت و ناموسُک دفاع کرُن۔ صحابن ہُنٛد دفاع کیازِ چھُ ضروٗری؟ تِکیازِ آز چھُ سوشل میڈیاہُک دور۔ آز چھُ سوشل میڈیاہُک دور۔ پرٛٮ۪تھ کانٛہہ کتھ یۄس سوشل میڈیاہس پٮ۪ٹھ یِوان چھِ، یہِ چھِ جنگلہٕ کہِ نارٕکۍ پٲٹھۍ پھٔہلان۔ معموٗلی کانٛہہ کتھ چھِ سوشل میڈیاہس پٮ۪ٹھ یِوان، یہِ چھِ نارٕکۍ پٲٹھۍ پھٔہلان۔ شامہٕ شام چھِ یہِ گرٕ پتہٕ گرٕ یہِ کتھ واتان۔ اور دُشمن چھُ یہِ زانان۔ تٔمۍ بنوو سوشل میڈیا ہتھیار۔ تٔمۍ بنوو سوشل میڈیا ذٔریعہٕ۔ تٔمۍ ترٛٲے پنٕنۍ کینٛہہ، أسۍ ونو تِمن علماء سوء۔ تٔمۍ ترٛٲے پنٕنۍ کینٛہہ آلہ کار۔ تٔمۍ ترٛٲے پنٕنۍ کینٛہہ کارکُن میدانس اندر، میدانِ عملس اندر۔ تِم چھِ مُسلمانن ہُنٛد لباس لٲگِتھ مُسلمانن دھوکہٕ تِتھے پٲٹھۍ دِوان، یِتھ پٲٹھۍ مُسلمانن دھوکہٕ دیُت مُسلمان لباس لٲگِتھ عبداللہ ابن سبا لعنتی۔ یِتھ پٲٹھۍ تٔمۍ دیُت مُسلمانن دھوکہٕ، تِتھے پٲٹھۍ چھِ تِم تہِ مُسلمانن ہُنٛد لباس لٲگِتھ مُسلمانن ہٕنٛدٮ۪ن صفن منٛز مُسلمانن دھوکہٕ دِوان۔ تِم چھِ شامن جُبہٕ لٲگِتھ، دستار لٲگِتھ سوشل میڈیاہس پٮ۪ٹھ یِوان۔ امہِ پتہٕ چھِ صحابن پٮ۪ٹھ اعتراض کران۔ صحابہن ییٚلہِ شامن، ییٚلہِ نوجوان شامن چھُ وٕچھان صحابن پٮ۪ٹھ اعتراض کران نفر، یہِ چھُ جُبہٕ لٲگِتھ، یہِ چھُ دپان بہٕ چھُس علمہٕ وول تہِ، أمِس چھُ سوشل میڈیاہس پٮ۪ٹھ صحیح مقبولیت۔ آز چھُ پرکھنہٕ یِوان أتھۍ پٮ۪ٹھ پنُن پان۔ تیٚلہِ اوس علمی اعتبار انسان پرکھان بیٚیِس عالمس، أمِس کیٛاہ علم، أمِس کیٛاہ علم چھُ، أمۍ سٕنٛز لیول کیٛاہ چھِ، أمۍ سُنٛد مقام کیٛاہ چھُ علمی دُنیاہس منٛز۔ آز کتھ بُنیادس پٮ۪ٹھ چھُ انسان پرکھنہٕ یِوان؟ أمِس کۭتیاہ فالوور چھِ فیس بُکس پٮ۪ٹھ، أمِس کۭتیاہ لُکھ چھِ فالو کران، پتہٕ تٔمِس علم چھا یا سُہ کینٛہہ زانان چھا یا نہ زانان چھا۔ لُکھ چھِ وٕچھان أمِس چھِ ییٖتیٛاہ فالوور، ونان تہِ چھِ واریاہ۔ تیٚلہِ کیٛازِ چھُ سون یوٗتاہ بوزان؟ تیٚلہِ کیٛازِ بوٗز میٲنۍ یہِ کلپ 10 لچھو؟ یہِ چھُ حقیٖقت، اللہ گواہ۔ یہِ بوٗز مےٚ کشمیٖر کِس أکِس خطیٖب سٕنٛز پانہٕ ریکارڈنگ پننیو کنو مےٚ نِش چھِ موجوٗد۔ سُہ چھُ أکِس عالمس ونان، سُہ چھُ مُستند عالم۔ دَپان چھُس، تیٚلہِ کیٛازِ بوٗز میٲنۍ کلپ 10 لچھو لُکو؟ ہُہ چھُس دَپان، اہنُو، لُکن ہُنٛد بوزنہٕ سۭتۍ گوٚوا ژٕ بنیوکھ عالم؟ لُکو بوٗز چٲنۍ کلپ، لُکھ چھِ مسخرن ہٕنٛز کلپہٕ تہِ بوزان۔ ییٚتہِ چھُ کالچن ترٛاوان أسۍ عالمہٕ سُنٛد خطاب، پروفیسر ظہور احمد شاہ المدنی صٲبُن، دکتور عبداللطیف الکندی صٲبُن، مفتی محمد یعقوب بابا صٲبُن، بڑٮ۪ن بڑٮ۪ن علماہن تہٕ اساتذہن ہٕنٛز کلپہٕ چھِ شامن آسان۔ أسۍ چھِ وٕچھان، یِم چھِ آسان وٕچھمٕژ 200 نفرو، 500 نفرو، 600 نفرو۔ أتھۍ باوجوٗد، أتھۍ برعکس چھِ یپٲرۍ مسخرن ہٕنٛز کلپہٕ آسان، گٮ۪ون والٮ۪ن ہٕنٛز، یِم سڑکن اورٕ یورٕ کران، ریٖلہٕ بناون والٮ۪ن ہٕنٛز۔ تِم کلپہٕ چھِ شامن آسان لچھِ بدیو لوٗکو۔ امیُک مطلب گوٚو، ہُم چھِ حقس پٮ۪ٹھ، یِم سٲری علماء چھِ، نعوذ باللہ، یِم چھِ غلط وتہِ پٮ۪ٹھ تہِ۔ ہُہ چھُ دپان عالمس، مُستند عالمس، دپان چھُس، میٲنۍ کلپ کیازِ وٕچھ 10 لچھو، چون کیازِ نہٕ وٕچھان کانٛہہ؟ سُہ چھُ دپان، امیُک مطلب کیٛاہ گوٚو؟ تیٚلہِ چھُکھ ژٕ حقس پٮ۪ٹھ۔ کانٛہہ پیغمبر اوس کُنُے زوٚن تہِ، قیامت کہِ دۄہ وۄتھن واریاہ پیغمبر تنہا، تِمن آسہِ نہٕ أکۍ نفرن تہِ ایمان اوٚنمُت۔ تَمیُک مطلب گوٚو، ژٕ چھُکھ صحیح۔ سٲنۍ جوان چھِ وٕچھان صحابن پٮ۪ٹھ اعتراض کران، کٕم؟ جُبہٕ لٲگِتھ، دستار لٲگِتھ، اور یِم چھِ پننٮ۪ن پانن پرٹینڈ کران کہِ أسۍ چھِ کٕم تام بٔڑۍ عالم۔ جوان دپان، فلٲنۍ چھُنا أمۍ صحابیس پٮ۪ٹھ تنقید کران، ہے، تیٚلہِ چھا علی مرزا غلط؟ سُہ یوٗت بوٚڑ عالم، حالانکہ تٔمۍ سٕنٛدِ علمُک کمال چھِ پتہ، یِم علماء چھِ، اور علماہن ذٔریعہٕ چھِ اَسہِ طالب علمن تہِ وۄنۍ پتہ تٔمِس کیٛاہ علمی کمال چھُ حٲصِل۔ قرآنٕچ آیت چھُنہٕ سُہ زٕہٕنۍ پران، عربی متن چھُنہٕ سُہ پٔرِتھ ہٮ۪کان، حدیثُک متن چھُنہٕ سُہ پٔرِتھ ہٮ۪کان، بخاری تہٕ مسلمٕکۍ حوالہٕ، اردو حوالہ جات دِتھ چھُ سُہ اردو عبارت پیش کران۔ سۄ چھَنہٕ کانٛہہ بٔڑ کٲم کینٛہہ، سُہ ہیٚکہِ تھٲڈُک فورتھُک بچہِ تہِ کٔرِتھ۔ مگر ییٚتہِ چھُ دپان، ہے، علی مرزا چھُ برابر ریفرنس دِوان، انٹرنیشنل نمبرنگ چھُ برابر دِوان۔ پتہٕ کیٛاہ چھُ سُہ زہر، کیٛاہ چھُ سُہ سلو پویزننگ، کیٛاہ چھُ سُہ کران، ذہن سٲزی کیٛاہ چھُ سُہ کران، سۄ چھِ الگ کتھ۔ سوشل میڈیاہس پٮ۪ٹھ ییٚلہِ شامن صحابن پٮ۪ٹھ چھُ اعتراض یِوان کرنہٕ، جوانن چھُ ذہن گژھان خراب۔ ییٚلہِ ذہن جوانن خراب گوٚو، امہِ پتہٕ چھِ یِم صحابن پٮ۪ٹھ بیٚہوان تنقید کرنہِ۔ تاریخ چھِ یِوان توڑ مروڑ کے پیش کرنہٕ، تاریخٕکۍ حوالہ جات چھِ پیش یِوان کرنہٕ، مختلف تاریخٕکۍ حوالہ جات چھِ پیش یِوان کرنہٕ۔ راتھ اوسُس بہٕ اکھ آرٹیکل پران، تتھ منٛز اوس بۄنہٕ کنہِ تاریخ طبری یُک اکھ حصہٕ اکھ مصنفن بیان کوٚرمُت۔ ییٚلہِ سُہ حصہٕ چھِنہ تاریخ طبریس منٛز پران، سُہ حصہٕ چھُ یا تہِ عمر واقدین کوٚرمُت بیان، یُس صحابہ دشمنی منٛز مشہوٗر اوس، یا ابو مخنف یحییٰ بن لوطن کوٚرمُت بیان، یُس صحابہ دشمنی منٛز تہٕ صحابہ بغضس منٛز مشہوٗر اوس۔ ییٚلہِ پتہٕ تحقیق چھِنہ کران یِمن واقعاتن، یِمن چھَنہٕ زنٛگہٕ نرِ آسان، مگر لیوٚکھ أکۍ نفرن، ژھُن أمۍ آرٹیکل لیکھِتھ، بۄنہٕ کنہِ دیُتنس حوالہٕ تاریخ طبری ہُنٛد۔ ییٚمۍ وۄنۍ پوٚر، دوٚپُن، تاریخ طبریس منٛز چھُ لیکھِتھ، تیٚلہِ آسہِ ہا اَتہِ غلط لیکھِتھ، تیٚلہِ آسہِ ہا غلط لیکھِتھ۔ أمۍ صاحبن اوس لیوٚکھمُت ابو بکر صدیقس متعلق رضی اللہ تعالیٰ، تٔمِس ہسا اوس پوٗرٕ زندگی پتہٕ افسوس، یہِ ہسا چھُ تاریخ طبریس منٛز درج۔ تٔمۍ ہسا کوٚر، نعوذ باللہ، تٔمۍ کرنوو حملہٕ حضرت فاطمہ رضی اللہ عنہ سٕنٛدِس گرس پٮ۪ٹھ۔ ابو بکر صدیق کرے یہِ جسارت۔ رسول کریم علیہ السلام چھُ ونان ثورس پٮ۪ٹھ کھسنہٕ وِزِ، ابو بکر، ابو بکر، پاے مبارکن چھنہٕ سۄ سکت کینٛہہ۔ پنٕنۍ شانہٕ دٲرۍ ابو بکر صدیق رضی اللہ عنہ۔ گژھ حض میانٮ۪ن شانن پٮ۪ٹھ سوار یا رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن شانن پٮ۪ٹھ کھولُن پیغمبر کریم صلی اللہ علیہ، أمِس پیغمبر صٲبٕنۍ دۄختر، پتہٕ کرنایا ابو بکر تسٕنٛدِس گرس پٮ۪ٹھ حملہٕ۔ فاروق اعظم گِرایا دروازٕ تِمن پٮ۪ٹھ۔ اور حضرت فاطمہ رضی اللہ عنہا آسہِ امہِ ساتہٕ اللہ تعالیٰ ہن امانت دیُتمُت تہٕ فاروق اعظم سٕنٛدِ امہِ شرارتہٕ سۭتۍ تہٕ امہِ حملہٕ سۭتۍ گژھِ سُہ بچہِ تہِ ضایع، سُہ امانت تہِ ضایع۔ عقل مانے۔ یِمو صحابو رسول کریم علیہ السلامس پٮ۪ٹھ پنٕنۍ زُو کٔرۍ قربان، تِہنٛدِس عیالس پٮ۪ٹھ کرن نا تِم پنٕنۍ زُو قربان؟ یہِ کیٛاہ پیش چھُو تُہۍ کران؟ اور امہِ پتہٕ چھُ یِوان حوالہ جات دِنہٕ طبری اندر۔ طبری منٛز یہِ کینٛژھا بیان چھُ کرنہٕ آمُت، تہِ سورُے چھا صحیح؟ بیان کرن وول کُس؟ مگر لڑکن پوٚر کالچن، أمِس ییٚلہِ طبری چھِ پَیی گٔے کیٛاہ، یہِ چھُ دَپان، نہ حظ، یہِ چھُ حوالہٕ موٗجوٗد، یہِ چھُ حوالہٕ موٗجوٗد۔ لہذا کٔرِتھ چھُ یہِ مِنو اَن یِتھَے پٲٹھۍ قبوٗل کران، نتیٖجہٕ چھُ نیران، أمِس چھُ ذہن گژھان صحابن متعلق خراب۔ اَسہِ کیٛاہ ذمہ دٲری چھِ وۄنۍ؟ ٲخری کَتھ، سٲنۍ ذمہ دٲری چھِ اَسہِ، أسۍ ہیٚچھو پانہٕ صحیح عقیٖدٕ۔ یِتھ پٲٹھۍ سٲنۍ اسلاف ٲسۍ پننٮ۪ن بچن صحابن ہُنٛد محبت تِتھے پٲٹھۍ ہیٚچھناوان، یِتھ پٲٹھۍ تِم قرآنُک محبت تِمن ہیٚچھناوان ٲسۍ، حدیثُک محبت ہیٚچھناوان ٲسۍ۔ تِم ٲسۍ صحابن ہُنٛد محبت تہِ ہیٚچھناوان۔ سٲنۍ اسلاف کران بیان، دپان، أسۍ ٲسۍ بچن ہیٚچھناوان ابو بکر صدیق سُنٛد محبت تِتھے پٲٹھۍ، یِتھ پٲٹھۍ قرآن ٲسۍ تِمن أسۍ ہیٚچھناوان۔ آز چھِ أسۍ پننٮ۪ن بچن ابو بکر صدیق سُنٛد محبت ہیٚچھناوان، فاروق اعظم سُنٛد محبت ہیٚچھناوان۔ اکھ وقت واتہِ سانٮ۪ن بچن آسہِ نہٕ سانٮ۪ن پننٮ۪ن اصحابن ہُنٛد تعارُف تہِ کِہیٖنۍ۔ اَسہِ ییٚلہِ نہٕ بچہِ ہیٚچھنٲوی ابو بکر صدیق، ابو بکر صدیق کُس چھُ، فاروق اعظم کُس چھُ، عثمان و علی کُس چھُ رضی اللہ عنہ، أسۍ چھِنہٕ بچن یہِ تعارُفٕے دِوان۔ گوٚو، اَسہِ چھِ ذمہ دٲری وٕنکیٚس، أسۍ ہیٚچھو صحیح عقیٖدٕ، نمبر 1۔ نمبر 2، أسۍ ہیٚچھو صحابن ہُنٛد محبت۔ عیال تہِ ہیٚچھناوہون صحابن ہُنٛد محبت۔ بچن ہٕنٛدٮ۪ن دِلن منٛز تہِ کرو صحابن ہُنٛد محبت پٲدٕ۔ اَسہِ چھِ ذمہ دٲری، أسۍ پرو پننٮ۪ن صحابن ہٕنٛز سیرت۔ ممکن تۄہہِ آسہِ باسان، مولوی صٲب کیٛاہ چھُ پٔتِم زٕ جمعہ ہٮ۪تھ وَنان؟ أمۍ ووٚن صرف صحابن ہٕنٛز سیرت، پٔتمہِ جمعہ تہِ، آز تہِ۔ اَسہِ چھُنہٕ لطفا یِوان کینٛہہ، ییٚتہِ چھُ لطف بدل چیٖزس أکِس منٛز۔ یہِ چھُ ضروٗری واللہ۔ بہٕ چھُس یہِ پنٕنۍ ذمہ دٲری سمجھان، توے چھُس بہٕ تۄہہِ وَنان۔ بہٕ چھُس دَپان، مےٚ گوٚژھ نہٕ اللہ تعالیٰ پگاہ رَٹُن کینٛہہ۔ ییٚمہِ ساتہٕ صحابن ہٕنٛدِس ناموٗسس پٮ۪ٹھ حملہٕ اوس گژھان، تُہۍ ہسا ٲسوٕ ممبرن پٮ۪ٹھ أکِس اکھ سۭتۍ کۄکر جنگ ژُوان، لڑٲے ژُوان، أکِس اکھ سٕنٛدِس دستارس ٲسوٕ لمان، صحابن ہٕنٛدِس دِفاعس منٛز اوس نہٕ کھڑا کانٛہہ۔ بہٕ چھُس پننہِ حیثیت تہٕ پننہِ مقدور مطابق کوٗشش کران، مےٚ اگر ہتھے نفر چھُ برونٛہہ کنہِ، بہٕ کرٕ کوٗشش کہِ یِمن ہتن تام گٔژھ کم از کم یہِ کتھ واتٕنۍ۔ نمبر 3، أسۍ پرو پننٮ۪ن صحابن ہٕنٛز سیرت۔ ابو بکر صدیق سٕنٛز سیرت پرو أسۍ گرن منٛز، فاروق اعظم سٕنٛز سیرت پرو أسۍ گرن منٛز۔ برونٛہہ ٲسۍ باضٲبطہٕ طور سیرت صحابہ پرناونہٕ یِوان، وۄنۍ چھِنہٕ أسۍ یہِ ضروٗری سمجھان، أسۍ چھِنہٕ یہِ ضروٗری سمجھان کینٛہہ۔ واللہ چھُسو بہٕ یہِ تۄہہِ حقیٖقت وَنان۔ پٔتِم واریاہ وقت ہٮ۪تھ اکھ بوٚڑ عالم چھُ، بہٕ وَنہٕ نہٕ چھُ کَتیُک، اکھ بوٚڑ عالم، بہٕ چھُس پران تٔمِس نِش۔ پٔتِم کینٛہہ ٹایم ہٮ۪تھ چھُ سُہ پننٮ۪ن اسلاف، سیرت اسلاف پرناوان۔ سعید بن جبیر، سعید بن مسیب، حسن بصری، امام شعبی، مطلب یِہوٚے سیرت چھُ سُہ پرناوان۔ رۄب سٕنٛزٕے درٕے ییٚلہِ یِمن پننٮ۪ن اسلافن ہٕنٛز سیرت چھِنہ پران، پتہٕ چھُ انسان پنُن پان ٹٹولان، یِمن مقابل چھِنہٕ أسۍ کتہِ، یِم سٲنۍ اسلاف کتہِ ٲسۍ؟ پتہٕ چھُ پننِس پانس پٮ۪ٹھ، پننِس وجوٗدس پٮ۪ٹھ شرم یِوان انسانس۔ صحابن ہٕنٛز سیرت پرو أسۍ پننٮ۪ن گرن منٛز۔ سیرت صحابہ انو، یہِ پرناوہوکھ پنٕنۍ بچہِ۔ سکوٗلن منٛز تھاوو سیرت صحابہ نصابس اندر۔ غٲر چھِ اتھ پٮ۪ٹھ محنت کران، أسۍ چھِنہٕ محنت کران۔ لارڈ جیسس چھُ یِوان نٮ۪برٕ پرناونہٕ۔ لارڈ جیسس چھُ یِوان امریکہ کٮ۪ن یونیورسٹین منٛز، کالجن منٛز، سکوٗلن منٛز پرناونہٕ۔ أسۍ آے نہٕ زٕہٕنۍ پرناونہٕ ابو بکر صدیق رضی اللہ۔ اَسہِ پوٚرُے نہٕ زانٛہہ، نہ چھُ اَسہِ شوقٕے سُہ زانٛہہ أسۍ پَرو، أسۍ ہیٚچھو۔ اَسہِ اگر کٲنٛسہِ ہٕنٛز بایوگرافی پٔر تہِ، اَسہِ اگر کٲنٛسہِ ہٕنٛز سیرت پٔر تہِ، اَسہِ پٔر جان ڈن، ابراہیم لنکولن، اَسہِ پٔر یِہٕنٛز سیرت، ملٹنٕنۍ سیرت پٔر اَسہِ، اَسہِ پٔر بڑٮ۪ن بڑٮ۪ن ساینس دانن ہٕنٛز سیرت۔ گۄڈٕ پٔرِو پننٮ۪ن اسلافن ہٕنٛز سیرت، أسۍ پرو پننٮ۪ن صحابن ہٕنٛز سیرت۔ یہِ تھاوو مستقل اکھ درس آسو تھاوان ہفتس منٛز سیرت صحابہس پٮ۪ٹھ، مستقل درس آسو اتھ پٮ۪ٹھ تھاوان۔ دۄہے دۄہے بوزو أکِس أکِس صحابی سٕنٛز سیرت، یا ہفتس منٛز بوزو أکِس صحابی سٕنٛز سیرت۔ اسے تیٖتیٛاہ طالب علم چھِ، اسے 500، 550 طالب علم یِم فارغ چھِ، کتہِ پٮ۪ٹھ؟ کُلیا پٮ۪ٹھ۔ أکِس أکِس محلس یی، أکِس أکِس مسجد یی اکھ اکھ طالب علم حصہٕ۔ سیرت صحابہ پرناوٕنۍ تِم۔ بیٚیہِ یی لوٗکن تہِ سمجھ، عام فہمن، یِم عام فہم تھاون وٲلۍ تِمن تہِ یی سمجھ۔ یِتھے پٲٹھۍ ییٚلہِ صحابن متعلق گُستٲخی کُنہِ جایہِ آسہِ نا وننہٕ یِوان، کرنہٕ یِوان، اَمہِ گُستٲخی ہُنٛد آسو أسۍ جواب، اَمیُک جواب آسو أسۍ دِوان۔ گُستٲخی کرن والن آسو نہٕ أسۍ قطعی معاف کران۔ تِم کیٛاہ کرن صحابن ہٕنٛدِس بارس منٛز کُنہِ قٕسمٕچ کانٛہہ گُستٲخی؟ تِمن آو سُہ بزرگ تہٕ توٚر منہ توڑ جواب أتی بٕتھِس پٮ۪ٹھ دِوان۔ یہِ چھِ سٲنۍ ذمہ دٲری پننٮ۪ن صحابن ہٕنٛدِ حوالہٕ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ رب العالمین تھٲینو تُہۍ پننِس حفاظتس اندر، اسہِ تہِ تھٲیِن رب حفاظتس اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.